لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. أعوذ بالله السميع العليم من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله لقد جاءت رسل ربنا بالحق والصلاة والسلام على النبي الأمي المكي الهاشمي القرشي المدني السيد البهية والسراج المضيء نقطة دائرة الوجود صاحب المقام المحمود وصاحب الوقار وسكينة المدفون بأرض مدينة على عبد المعيد والمصطفى الأمجد ورسول المصدد أبي القاسم محمد. البظلومين الغر الميامين المنتجبين الأكرمين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. ولعنة الله على أعدائهم وقتلتهم وغاصبي حقوقهم ومنكري فضائلهم أجمعين من الآن إلى قيام يوم الدين. أما بعد، فقد قال سبحانه تبارك وتعالى في محكم كتاب المبين وفرقان المتين وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. الذين يتبعون الرسول النبي الأمي الذي يجدونه مكتوبا عندهم في التوراة والإنجيل يأمرهم بالمعروف وينهاهم عن المنكر ويحل لهم الطيبات ويحرم عليهم الخبائث ويضع عنهم إصرهم والأغلال التي كانت عليهم والذين آمنوا به وأزروه ونصروه واتبعوا النور الذي أنزل معه أولئك هم المفلحون. صلوات محمد. بہرحال مشکلات مقدم مد نظر تھوت بحاجت مند حاجات بیمار صفایابی خاطر خاص طور امس جوان سند خاطر اس راہ حسین مس قدم اس تلان بہرحال کہ اس حادثہ مز گبتلا اخ مشکلات درپیش اہند شفایابی خاطر بی پرچم اسلام بلندی تو سون یہ قبول گھن خاطر کرو دعا بارگاہ الہی اسمس الہی و سیدی و مولای و ربی اسلک بحق زہرا و ابیہا و بعلیہا و بنیہا و سر المستودعی فیہا اسلک ان صلی علی محمد و آل محمد خداوندہ بجاہ محمد و آل محمد اس پر سوز پرن رحمت خداوندہ سون دل کر منور بنور ایمان پروردگار ایمان کامل کر اش عطا سون دل کر محبت اہل بیت سے آباد خداوندہ معرفت رسالت معرفت نبوت
نبوت و امامت کر اسے عطا. پروردگار بجاہ محمد وال محمد یمنکس دشمنان اسلام اسلامس خلاف سازش کران اقدام کران خداوند اگر قابل ہدایت تمن کر ہدایت نصیب، اگر نہ قابل ہدایت خداوند تہندی شر نش تھوک مسلمان تو اسلام محفوظ، خداوند تہند تمام منصوب جات کر تین نابود، پر کم اسلام اس کر بلندی عطا، اس کر اسلام اس کر فتح و نصرت عطا. خاص طور آیات زام مراجع کرام علماء عالم سون رہبر معظم حضرت اللہ خامنئی تون معید منصور، حضرت اللہ سیستانی تون معید منصور، خداوند تہند دشمن کرک مخذول من کو، خداوند سون دعا کر مستجاب، خداوند بحق باب الحواج بالفضل عباس بحق باب الحواج جناب زینب، خداوند یمن حاجات مومن مومنات تہند دینی دنیاوی حاجات تھاو روا، حضان دم نام بنام حاجات تھاو روا، خداوند ایم التماس دعا کرم تہند دینی دنیاوی حاجات تھاو روا. پروردگار بیمارن کر شفائے کلی عطا، مد نظر سے بیمار بیمار خاص طور نوجوان پروردگار یمن سارنے کر شفائے کلی عطا، سانیہ روحانی جسمانی دادن کر امام حسین نے دوا خانہ دوا عطا، خداوند صاحبانی نظر کر نظر قبول، امدام درم سخن قدمی شاعر اللہ زندہ تھاونے خاطر مجالس برپا کرنے خاطر کوشش کرا، خداوند تین سید تھا مشکور تمن کر اجر جزیل عطا، تم سادات مومن مومنات آزادن تان حضور سانی آبا و اجداد اسلاب استاد حضار نروا مین والدین مین اساتذہ، خداوند تہنس قبر کر پرنور، تہند روح کر مسرور، خداوند سون دعا کر مستجاب. بحق اللہم صلی علی محمد. ارباب ایمان خلاق کائنات پروردگار عالم صلی اللہ چبت کرور و حمد و ثنا شکر، یہ بھی نظر لطف سے عطا کر کی بھی الحمدللہ فرش عزاز پر چیز بہت، اور الحمدللہ یہ ماہ محرم یوزن شروع گو یوزن دعائے زہرا سیت اس زندہ چھ باقی چھ، اور یہ کیسا اس منکس چھ جناب فاطمہ زہرا سلام اللہ علیہ سن دعا، لہذا تت سیت سیت بچ اس معرفت حاصل کریں، چنانچہ یت زمانس من جو ساری خود بڑ ذمہ داری پرت انسان چھ کامیابی یسان، پرت انسان دپان بہ گوس پرت مسلس من کامیاب روسن، یہ کامیابی حاصل کرنے خاطر کی اصول چھ کی ذمہ داری چھ کی فرائض چھ، چنانچہ اس میں آئے مبارکہ تو ہی بروں کے لئے عرض کر عنوان چھ یہ معین آمد کرنے عرفان رسالت یت اشرس کیا زی وجہ کیا چھو، وجہ چھو یہ ہے کہ انسان چھو یسان کامیابی، مگر کامیابی ہے کہ تمساد گسید امساد پروردگار عالم سے حکم اس عمل کرو، ارشاد سبدان سو پیغمبر یوس اش سوز تو ہے درمیان یوس رسول تی چھو نبی تی چھو امی تی چھو یوزن تہند خاطر حل طیبات حلال چھو کران خبائسن حرام چھو کران یوس تہند گردن پر بور تھوت تلان، اور سو پروردگار عالم سن حبیب یلی تہی بروہ کن چھو پس سو انسان یوس تمس مینس حبیبس پر ایمان اینی، وہ گرنش منزل چھ ایمان دویم و ازرو بے تمس مینس حبیبس احترام کری تعظیم کری و نصرو بے تمس مدد کری تمس نصرت کری و تبع النور الذي انزل معه بے کر اتباع پیروی تت نورس یس اس حبیب سیت نازل چھو کرمت یس چور کام کر اولائک هم المفلحون تمے چھ یت دنیا مز تہ کامیاب تمے چھ آخرت مز تہ کامیاب. اک صلوات پر تبر محمد چور کام کرنے خاطر معرفت رسول ضروری عرفان رسول ضروری خاص طور سانین جوانن مز خاص طور یت زمانس مز یم سات تہ وچان چھو جائے جائے توہین رسالت یوان کرن عظمت رسول کم یوان ہاون یا پیغمبر صلی اللہ علیہ وسلم شانس مز گستاخی یوان کرن، لہذا اس وچان دنیا مز اگر ناکامی چھ سچی وجہ چھ یہ ہے کہ اس پرزنون پیغمبر اس پرزنون سرکار رسالت مآب صلی اللہ علیہ وسلم، لہذا عزیزان گرامی فلاح چھو تہندے خاطر
خاطرہ یوں زن یہ ژور کامہ کر مگر یہ ژور کامہ کرنے خاطر یہ معرفت ضروری مگر یہ معرفت کتن گھ حاصل یم عرفان پوش کتن کرو حاصل تو عزیز زان گرامی اوہ سات گڈت گزارش کریں کہ ذرا کرتو تو احساس تو کتن چھو بہت اگر آز یت آستام اول فضل عباسس درواز آو یل تراؤن فرش عزا بچھاؤن یہ فرش عزا کیا اس فرشس پر بہت اس یت جائے بہت کن اس کرو احساس یوہی پیغمبر یم پیغمبر صلی اللہ علیہ وآلہ وسلم الحمد للہ اس اسلام اس ایمان اس دولت عطا کر سوئی پیغمبر فرماوان پرزنو تو کت پہ ہوں مین معرفت تہ حاصل کرت یم چیز کت پہ گھن حاصل کرت کت فرشس پہ اذا رأیتم روزة من ریاض الجنة ذرا کریں مین جوان یت گوڈنچ مجلس مز احساس تاکہ اس گھس نقصان گھن اس گھس گھاٹ گھن اس گھس پریشان گھن اس گھو پرزن اگر اس اکس گھنٹس یا ڈوڈس گھنٹس یا جائے سے بہان یہ کس جایا ات کیا اہمیت ات کیا عظمت امیو جلال و جمال کیا فرماوان سرکار ختمی مرتبت جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم اذا رأیتم روزة من ریاض الجنة یم سات تھی جنت کیو باغو مز باغ وچھو تہی نظر مز تہ برو کن جنت کیو باغو مز الحمد سوری کران محنت اور عبادت کران اس گوس جنت حاصل مسلمان نماز پران جنت خاطر روزہ دران جنت خاطر حج کران جنت خاطر باقی نیک کام کران جنت خاطر مگر پیغمبر فرماوان اگر سے جنت باغ وچھک فارتعو فیہا ات مز ات مگر اتنس عربیس مز ونان ادخل داخل سپن سا مگر پیغمبرم فرمون کہ داخل سپن نہ فرتعو فرتعو منی گو یت جائس پن مویشی یم چاروی یا تیر چھ تراوان تم چھ تتی سو گاس حاصل کران نی غذا حاصل کران تت چھ مرعا ونان توائے ونا پیغمبر یل سے جنت باغ چک اور اچھ جے ات کر جس سے پنوں غذا حاصل کس جسمانی غذا کے انشاءاللہ سو تو حاصل لگا سے نہیں مگر ام سات جناب پیغمبر نے حدیث فرمو پد عرض کرن والے کر عرض اصحاب کر عرض یا رسول اللہ صلی اللہ علیہ وآلہ وسلم اس کت پڑ وچھو جنت باغ کتن جنت باغ تور یل گسو تات فرماوان پیغمبر نہ دنیا ہس من سو جنت باغ کتن مجالس دو ذکر تات جائے یات جائے ذکر خدا اس سبدان یات جائے ذکر محمد اس سبدان یات جائے ذکر قرآن اس سبدان یات جائے سیرت پیغمبر پوش آسن خوشبو تراوا پر صلوات آمد پن جوان گزارش کران اس جنتس مز بہت یقین پرزن فرش از عظمت یم مجلس عظمت از زان گرامی ونکس کتن بہت اس جنتس مز بہت مگر ذمہ داری کیا یہ سو جنت کتن آرام کرو پیغمبر فرماوان ات کر غذا حاصل کس غذا حاصل کر جسمانی سو الحمد للہ پت آسن تبرک نہ روحانی غذا نورانی غذا ملکوتی غذا آسمانی غذا یہ حاصل کر اگر اس حاصل کور اس نقصانس مز اس گھاٹس مز از زان گرامی توے یم فرش از عظمت یتن ذکر آس الحمد للہ کو ذکر چنتن سپدان کیا ذکر خدا چنتن سپدان کیا ذکر پیغمبر چنتن سپدان کیا نماز ہند ذکر چنا آسان کیا فروغ دن ہند ذکر چنا گسان اللہ اکبر توے از زان گرامی یچان چھس عرض کرن پنن کتابن مز نہ کین اصول کافیس مز نہ کین تمیو کرن عرض بلا یحض الفقیو کرنا عرض کی ہی بہار الانوارو کرنا عرض کی ہی سرا کرن جوان میں توجہ تاکہ میں نے الحمد للہ بزر بیانات آسن امیق الحمدللہ اثر کرن قبول تو عزیز زال گرامی علماء اہل سنت نمس آپ بڑ بار عالم گزرومت ملا جلال دین سیوتی جلال دین سیوتی انہوں تم تبوش کتاب اکھ لچ بس تفسیر اسمز در منصور
مستند کتاب معتبر کتاب امی کر ترے حدیث عرض تہندس خدمت مز تاکہ تہ گھس احساس گھن کہ کتن بہت چنانچہ روایت کران فرماوان کہ جناب ابن عمر یعنی عبداللہ ابن عمر عمر فاروق سن فرزند جناب عبداللہ بیان کران دپان مے پرس پنس پیغمبرس کل تو مے ون حضور سرور کائناتس ما غنیمت و مجالس ذکر یتن ذکر آس سپدان یت مجلس مز تمیک فائدہ کیا چھو تمیک منافع کیا چھو تمیک مال غنیمت کیا چھو تو جناب پیغمبر صلی اللہ علیہ وآلہ وسلم فرمو غنیمت و مجالس ذکر الجنہ صلوات پر برما ذکر آسے گسان تمیک نتیجہ جنت اللہ اکبر اللہ اکبر بے سوکات یعنی مجلس ذکر تیتن آسے تتن جنتک پوش آسان روحانی پوش آسان توش روایت اسمات آمد ات کتاب منز در المنصور اسمان لکان جلال دنی سیوتی لیب اسن اللہ اکبر من یوم القیامہ فی وجوہہم نور علی منابر اللؤلؤ پگہ میدان محشر مز یم سات سری آسن پریشان حساب کتاب مز سری آسن نفسی نفسی کران فرماوان کہ تم سات فرمو پیغمبرن کہ پروردگار عالم کری اکس قومس کینسن لکن یمن کری مبعوث یمن تل یمن کرے مبعوث کات پر کرے مبعوث پیدل آسنا نہ علی منا منابر یم آسن ممبرن پہ کمن ممبرن پہ اللؤلؤ یم زن لؤلؤ تو جواہرات ممبر آسن فی وجوہم نور یہند بت تہ آس نورانی یہند وجود آس نورانی یہند بدن آس نورانی یہ میں عرض کران شی عالم روایت کہ یہ در منصور اس میں جلال الدین سیوتی لکھان کہ یہ روایت پیغمبر فرمومس یت آس نورانی کہ یغبطہم الناس لکھ کرن غبطہ لکھ کرن رشک دپان کاش اس تہ آسا یتھی کاش اس تہ آسا یہ کمال لیسو بانبیاء یم آسن پیغمبر کیں ولا شہدا یم آسن شہید تہ کیں مگر کمال کیا چھک ممبر آسک جواہراتن ہن ممبر آس لولو تو مرجانک اور ات پہ آسن ام بہت نورانی آسن فقال آرابی ایک آرابی کر سوال جناب پیغمبرس حلیہم لنا اے حضور تلحظ بیان کرتی ہم کم گئی نعرف ہم اس پرزنا ہوک تیم فرماوان جناب پیغمبر ہم المحابون فی اللہ تیم چی تیم لوگ یم زن خدای سید خطر اخ کے سید محبت چو کران من قبائل شتا الگ الگ قبیلہ نشا آسان من بلاد شتا الگ الگ محل پٹھ یوان الگ الگ قبیلہ پٹھ الگ الگ خاندان پٹھ یوان یش تمی اون جمع چھ اکس جائے گسان علا ذکر اللہ ذکر خدا کر خطر پر صلوات فرما مختلف محلوں پر یوان مختلف خاندان پر یوان مختلف جائے پر یوان پت گسان جمع اکس جائے یمن کیا مقصد آسان ذکر خدا یا یذکرونہ تم سے ذکر کران الحمدللہ خدا وند عالم شس توفیق دتمت مختلف جائے پر چھ یتن دی یوان واریا اس ٹیلی فون کران کسس بچ کس مجلس شروع کسس کس مگر ایسا آسان پت بے پن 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 جائے واپس واتن الحمدللہ یم پت شاسا مجالس اس پہ ذرا وقت خیال تھاون انشاءاللہ کیا دور دور پر چھوان کیا جمع دوستو میں ٹیلی فون کر تم چھ واریا دور پر یوان انشاءاللہ یت فرش عزاز پر بیت بہن خطر نہ ات جنگ تس مز گسن خطر مگر عزیز زان گرامی یم سات یت نورانی چھ بنان کوتا نورانی چھ انسان بنان کوتا نور چھ ہند بت پر وتھان ایت کی تائم مز بہ اخر روایت یم سات انداز چھ گسان کہ یہ اذان خانہ کیا چھ یم سات انداز گسی ون جس اگر ات آستانس مز چھ بیت آستانہ ابوالفضل عباس اسمان ان ابی ہریرہ
نے ابو حریرہ چھ روایت کران کہ پیغمبرن فرمو یت جای ذکر آسے گسان ذکر خدا یت جای ذکر آسے سو گرے سو چھتی پر آسمان والی ہند خطر نورانی آسان یت پر زن زمین والی ہند خطر تارک ستار نورانی چھ آسان ہند کرو مطلب کیا گو مطلب گو یہ مجلس مز انسان یہ گھ نورانی بن تیت نورانی ام سند نور گھر ملائک اچھن خیر کر لہذا عزیزو بڑ ذمہ داری چھو جوانو بڑ ذمہ داری چھو ونس بہ پکان حدیث ونان ون کور نا تبصر کہیں تبصر کر وی مگر گڈ بجو بیا حدیث الحمد للہ گڈک حدیث یہ جنت دویم حدیث ممبر چھ نور اللہ اکبر تہد بچ نورانی اللہ اکبر مختلف جائے ذکر کرنے خاطر مگر ون کو ذمہ داری اس پر پیغمبر تراوان یہ بڑا اہم مسئلہ یہ بڑا اہم مسئلہ فرش از ذمہ داری ذکر ذمہ داری ذکر خدا ذکر قیامت ذکر معاد ذکر توحید ذکر رسالت کس ذکر چھو یس یت جائے چھو سبدان یہ سن خوش نصیبی یقیناً ممکن چھو الگ الگ ذکر چھ بیان کران علماء چھ منبر کھسان الگ ذکر الگ ذکر مگر چھ سرکار سید الشہداء علیہ الصلوۃ والسلام سن احسان اس پہ کہ جناب سرکار سید الشہداء بنو کربلا صبح تتھے پٹ عزیزان گرامی یت پٹ کان باغ چھ آسان کان چھ چونٹ باغ کان چھ ٹنگ باغ کان چھ اور باغ الگ الگ میو مگر کان چھ صبح آسان یتن ساری جمع چھ آسان گمن یتن پوش تہ چھ آسان لہذا ذکر کربلا ذکر حسین چاہے مرسی آسے چاہے نوحہ آسے چاہے خطابت آسے یہ چھ سو باغ یتن الحمدللہ ذکر خدا تہ چھ گسان ذکر محمد تہ چھ گسان ذکر رسالت تہ چھ گسان ذکر امامت تہ چھ گسان ذکر قرآن تہ چھ گسان ذکر احادیث تہ چھ گسان یہ چھ سو باغ یتن مکمل ذکر گسان یت پروردگار عالم ونان یہے ذکر چھس بہ پسند کران بل صلوات فرما زانے گرامی سن ذمہ داری کیا اس بہ جوان گھم نقصان گھن کی ذرا کر ات کن توجہ فرماوان جناب پیغمبر صلی اللہ علیہ وآلہ وسلم ات کتاب مز در منصورس مز پیغمبر فرماوان یہ روایت کران انس ما من قوم اجتمعوا علی ذکر اللہ یل کان قوم جمع چھ گسان یل کان ملت جمع چھ گسان یل مختلف قبیل مختلف خاندان مختلف افراد مختلف جائے پر ایمان تے جمع چھ گسان علی ذکر اللہ مگر تمن کیا مقصد آسان ذکر خدا تمن کیا مقصد آسان ذکر اللہ یل جمع چھ گسان لا یریدون بذالک تمن چھ مقصد کہیں آسان کیاز گئے جمع اللہ وجہ صرف رضائی خدا وجہ خدا یعنی تم چھ جمع گسان مختلف قوم چھ جمع گسان مختلف قبیل چھ جمع گسان مختلف جائے چھ ایمان اکس جائے جمع گسان اتے ذکر خدا کران مگر امہ سۭتۍ کیا مطلب آسان وجہ ہو صرف آسان احسان رضائی پروردگار یعنی خلوص گھ آسن ذکرس مز گھ خلوص آسن صرف خدا سند خاطر مرسی بنے کان خدا سند خاطر ذاکر بنے کان خدا سند خاطر دائز بیخا خدا سند رضائی خدا اگر بٹس ڈکا سن دمو رضائی خدا توجہ کر جاؤ اگر رضائی خدا آس نقصان چھو گھاٹ چھو مگر یم سات زن یم امی اعتبار چھ بہان آت ذکرس پیٹ ذکر خدا کران ام پت فرباوان جناب پیغمبر نادا مناد من السما آسمان پر چھو آلو کرنول آلو کرانی من
ییٚمہِ ساتہٕ آسمان پٮ۪ٹھ کانٛہہ مُنٲدی آلو کَران، کیٛاہ سا چھُ وَنان یِمَن عزادارَن، کیٛاہ سا چھُ وَنان یِمَن ماتَم دارَن، کیٛاہ سا چھُ وَنان یِمَن نَوا خانَن، کیٛاہ سا چھُ وَنان یِمَن مَرسی خانَن، اَن قوٗمو ؤتھِو تھوٚد، گٔژھِو وۄنۍ گَرَن، مغفور لکم، تۄہہِ آیہِ سٲری گۄناہ بخشنہٕ، ییٚتہِ جایہِ آو تۄہہِ معاف کَرنہٕ۔ مطلب گوٚو ذِکر خۄدا یَتھ جایہِ یہِ کَرنہٕ یہِ مجلِس، یہِ چھُ سُہ دٔریاو، یہِ چھُ سُہ سَمنٛدر یُس اِنسانَس پاک و پاکیز چھُ بَناوان، طہارت چھُس عطا کَران، کانٛہہ گۄناہ چھُنہٕ باقٕے روزان، کانٛہہ ذَرٕ چھُس نہٕ باقٕے روزان۔ مگر اَمہِ پَتہٕ یۄس ساروی کھۄتہٕ بٔڑ ذِمہٕ دٲری، ییٚمہِ ساتہٕ یہِ آیت یِوان یہِ آلو کَران اِندا دِوَن وول، وَنان بُدِلت سیاتُکُم حسداتٕن، تۄہہِ یۄس منٛز خرٲبی ٲس، تۄہہِ یۄس منٛز بُرٲیی ٲس، تۄہہِ یۄس منٛز نقص اوس، سُہ آو بدلاونہٕ حسناتن تہٕ نیکٮ۪ن سۭتۍ۔ پٔرِو سا واد چھِ أمِس عزادارَس، أمِس ماتَم دارَس، أمِس نَوا خانَس، أمِس ذاکِرَس، أمِس خطیٖبَس، أمِس پَسخانَس، أمِس بٕتھِ بٕتھِ دِنہٕ وٲلِس، ترٛےٚ ذِمہٕ دٲری۔ گۄڈنِچ ذِمہٕ دٲری یہِ کَرِ تہِ کَرِ، کٕہٕنٛدِ خٲطرٕ کَرِ، خۄداے سٕنٛدِ خٲطرٕ۔ دوٚیِم ذِمہٕ دٲری، فرشہِ عزاہَس منٛز ژاو، یہِ گژھِ چھَلنہٕ یُن، أمِس گژھِ نہٕ گۄناہ روزُن، أمِس گژھِ نہٕ گنٛدگی روزٕنۍ، أمِس گژھِ نہٕ کُنہِ قٕسمُک عیب روزُن۔ گوٚو مجلِس ہِنٛز ذِمہٕ دٲری، عزادٲری ہِنٛز ذِمہٕ دٲری چھِ اِنسان گژھِ گۄناہو نِش دوٗر گژھُن، پاک و پاکیز گژھُن۔ ترٛیٚیِم ذِمہٕ دٲری، اگر وٕنیُک تام کُنہِ قٕسمٕچ کٔمی آسٮ۪س، یہِ گژھِ بدلُن، الیاضُ بِللہ۔ اگر وٕنیُک تامَتھ اوس الیاضُ بِللہ اَفزُس کُن گژھان، یہِ گژھِ بدلُن، یہِ گژھِ پَتہٕ زیور بَنُن۔ اگر وٕنیُک تامَتھ یہِ نٮ۪ماز اوس نہٕ پَران، یہِ گژھِ بدلُن، یہِ گژھِ نٮ۪ماز گُزار بَنُن۔ اگر وٕنیُک تام یہِ زکات اوس نہٕ دِوان، یہِ گژھِ بدلُن، یہِ گژھِ زکات دیُن۔ اگر وٕنیُک تامَتھ یہِ احکامِ الٰہیَن پٮ۪ٹھ عمل اوس نہٕ کَران، مجلِس منٛز أژِتھ گژھِ یہِ بدلُن۔ ییٚمہِ ساتہٕ یوٚت ذِکِر آسہِ، أتھۍ ذِکرِ، أتھۍ فرشہِ عزاز چھُ پیغمبر وَنان تُہۍ ژایوٕ جنتَس منٛز، وۄنۍ کٔرِو کوٗشِش، کانٛہہ شیطان گوٚژھ نہٕ تۄہہِ مےٚ اَمہِ جنتہٕ منٛز نٮ۪بر کَڑُن۔ بٔرِو سا واد۔ بیٛاکھ صلوات کٔرِو بَلا ناوات۔ یہِ کوتاہ بوٚڑ اِنعام چھُ پَروَردِگار عالم سٕنٛدِ طرفہٕ اَسہِ، میٛانیو عزیٖزو، میٛانیو نوٗرِ نظرو، میٛانٮ۪ن أچھَنٛدیو گاشو، ذرا کٔرِو تَوَجوٗ۔ اَوَے عزیٖزانِ گرامی، یُس یہِ دٔریاے یُس یہِ دٔریا چھُ مجلِس سُنٛد، یہِ چھُ دٔریاے تطہیٖر۔ ییٚلہِ فاطمہِ زہرا سُنٛد دٔریا، تٔمۍ چھُ دعا کوٚرمُت الحمدُاللہ تُہٕنٛدِ خٲطرٕ، مگر ذِمہٕ دٲری کیٛاہ چھِ؟ ذِمہٕ دٲری چھِ فرشہِ عزاہَس پٮ۪ٹھ آو دٔریاے تطہیٖر، کیُتھ گژھِ اِنسان پاک گژھُن، کیُتھ گژھِ اَتھ ذِکرَس اگر یَکہِ لَٹہِ یا حُسین وَنہِ، اگر اَکہِ لَٹہِ یا حُسین وَنہِ، اگر اَکہِ لَٹہِ یا علی اکبر وَنہِ، یہِ کوتاہ پاک گژھِ گژھُن۔ یہِ چھِ ذِمہٕ دٲری گۄڈنِچ مجلِس منٛز۔ میٛٲنۍ عزیٖزانِ گرامی، بہٕ کَرو تۄہہِ ذرا جوانَن ذرا جوانَن چھُ عرضہِ سان کَرُن، بُزرگَن چھِ پَتہ، فرماوان جماعت جِنابِ اِمام علی النقی علیہ السلام، صلوات بَرِ بَر محمد، خۄدا تعالیٰ دِنا توفیٖق، تُہۍ چھِو واریاہ زِیارات پَران، پَرنہِ گژھن زِیارت، زِیارت وارِثا چھو، زِیارت عاشوٗرا چھُ، زِیارت امیٖر المومنیٖن، واریاہ واریاہ زِیارت، زِیارت ناہیہ اَکھ زِیارت چھِ اَسہِ، زِیارت جامعہ، زِیارت جامعہ، اللہ اکبر، اَتھ چھِ وَنٲنی جامعہ۔ بہرحال اگر سُہ پوٗرٕ پَرِ اِنسان، اَتھ چھِ دَہ پنٛداہ مِنَٹ لَگان، وُہ مِنَٹ چھِ لَگان پَرنَس۔ مگر عزیٖزانِ گرامی، یہِ چھِ دَہانہِ مُبارکہٕ درٛامژٕ جِنابِ اِمامِ علی النقی علیہ الصلوۃ والسلام حظ، سٲنۍ دٔہِم اِمامَن چھِ زِیارت پٔرمٕژ۔ فرماوان ؤنِو پنٛنہِ زٔمی، اَسَلامُ علیکُم یا اہلِ بیتِ النبوہ، اے اہلِ بیتِ النبوہ تۄہہِ پٮ۪ٹھ سون سلام، اے مادنِ رسالہ تۄہہِ پٮ۪ٹھ سون سلام، اے مختلف الملائکہ تۄہہِ پٮ۪ٹھ سون سلام۔ ؤنِو اَکہِ لَٹہِ اَسَلامُ علیکُم یا ابا عبداللہ،
ؤنیو اکہ لٹہ السلام علیکم یا ابا الفضل عباس، مگر ییمہ سات یہ سلام ؤنیو پتہ کیاہ ؤنیو، کریو شکر خدایس، دپس پروردگارا فجعل صلواتنا علیکم، اے اہل بیت، اے حسین، اے علی اکبر، خداوند عالمن یس اسہ سلام تہ کور اس سلوات پر، یہ سلوات اس سلوات کے، یہ سلام اس سلام کے، یہ اس یا حسین، یہ اس یا عباس، یہ اس یا زینب، اد کیا اس طہارت لانفسنا، بلکہ یہ اس دریا اخ یہ سانس روحس پاک اس کرا. یہ سانس روحس پاک کری عزیز زانے گرامی، پاک گسو گسن عرفان رسول حاصل کرن، مگر کمی سیت اکی سلوات سیت کوتا پاک چو گسن اس کرسا سلوات پر عید پڑی کرسا سلوات عزیز زانے گرامی فرماوان من صلی علی مرہ، یہ میں پیٹ اک سلوات پر اک سلوات دن ماسن من صلی علی مرہ، پیغمبر فرمان یہ اک سلوات پر لم یبکلہ من ذنوب ہی ذرہ، تمہیں شنو گناہن ہند اک ذر تے باقی روزن. اللہ اکبر اللہ اکبر، اک ذر چھ باقی روزان، اک گندگی چھس باقی روزان. تو عزیزان گرامی تیلی کیا وجہ چھو اس الحمدللہ یہ سلوس پران یوت ماتم کران یون نوہ کران باقی باقی الحمدللہ تو چھو زالے نہیں بگر پت نیرا نیبر بے آسان سانی زی پر الیاز باللہ قیبت بے آسان ایسے حسد بے آسان ایسے ہمسائے سن حق و خیال بے آسان ایسے مولی سماجون احترام بے آسان ایسے بزرگوں نے احترام کیا وجہ چھو پریشانی کیا چھ اگر اس یہ سے مجلس چھ کران فرش عزاز پر چھو کام ہوتا ہے زیادہ گرامی لہذا تیار گچ دی شر چھے یہ تھی پڑھ میں یہ تلے عزیز زانے گرامی اور ذمہ داری چھے ایسے یہ میں فرش جت فرش عزا چھے وران یہ چھنو معاملی فرش عزا چھو جنت آج جنت اسمس اسن سو شر تہارا کیا ایسے اللہ اکبر اللہ اکبر کسا تہارا چھ جنت اس کسا تہارا چھ جنت اس الحمدللہ تو چھو واقف انسان دبا گناہ اس پر گناہ کرتے گز بجنتس جناب آدم آلہ نبی نام علیہ السلام اس گو اختر کی اولا اختر کی اولا گوس گناہ گوس نا تر کی اولا گوس مگر جنتک زمین کی مزاجن کرن برداشت یل سو جنتک مزاج کری برداشت توجہ کر جاؤ اختر کیا اولا تو سو جنتک مزاج کو تا بلند آشی یہ میں جنتک سردار حسین آشی ہم سے دکھتر آئے تطہیر چاہم اس میں صلی اللہ علیہ وسلم بلند آواز سجی بیاخ صلی اللہ علیہ وسلم محمد زانے گرام بھی بانی ایسن مجلس سن یا محتمیم ایسن مجلس سن لیوا جھلا صرف خدا ایسن دے خاطر یت مستوی زیادہ پہمت نمندوہن توجہ چھ کرن یہ سوری چھ اس کرن کمی خاطر قربتن قربتن الاللہ قربتن الاللہ اس کے زیادہ گوڑی چھ مجلس میں عرض کرن تاکہ آداب گسن روزن نماز پران قربتن اللہ حج کران قربتن اللہ زکاة دیوان قربتن اللہ اگر نماز قربتن اللہ آسن نماز ہے نماز یعنی ہاؤن خطر آسن کنس نماز ہے نماز روز آسن ہاؤن خطر نماز روز ہے روز واقع چھو اور حج اگر دکھاوا خطر آسن سیر و تفریح چھو متوجہ چھو ہے تازی زانے گرامی اگر یہ عبادات یہ من کسی آسن قربتن اللہ تو یزن روح عبادت ازاداری چھے روح عبادت روح ریاضت ازاداری ات کوتا کیسے آسن قربتن اللہ یہ کہیں دی خطر کیسے آسن یا ام خطر بھی ہمو دائر سے زگر گیس کوش گسن یا ام خطر بھی ہمو بیرون کن خطیب گیس کوش گسن یا خطیب کری ام خطر بیان کہ لوگ گسن کوش گسن
اللہ اکبر اللہ اکبر عزیزان گرامی یقیناً لکھن خوش کریں مجھے پتا فضائل چھو تو بوزان صرف محمد و آل محمد نے خوشی خاطر پھر صلوات پر محمد و آل محمد قطر قدر الحمدللہ پچ بیان کرنے میں چنانچہ عزیزان گرامی یست اس کرو کم قربتن مجلس گسہ سن قربتن اللہ نوہ گسہ سن قربتن اللہ حج گسہ سن قربتن اللہ آزاد دری گس قربتن اللہ زائر گسہ مرسی مصر پر قربتن اللہ پسکان گسہ بہن قربتن اللہ مگر عزیزان گرامی قربتن اللہ آج زوائی تک قربتن اللہ انہیں خدای اس قریب گست خطر آج زوات یا چو واجب نچو سنت یا چو واجب نچو واجب وقت چو قربتن اللہ سنت وقت چو قربتن اللہ اجا واجب الحمد تو چو جانے مثلا نماز صبح چو زرکل چو واجب زرکل چو سنت متوجہ چو الحمدللہ وین اگر دوشوئی چیز آس رہیس واجب ایک طرف سنت ایک طرف آچن کہیں شاک عزیز زانِ گرامی امامتک عقید چھ اسہ واجب محبت حسین چھ اسہ واجب محبت اہل بیت چھ اسہ واجب مگر امیک اظہار کرنک طریق چھ الگ الگ چنانچہ ون وچھو عزیز زانِ گرامی اگر واجب تو سنت پان ون آسی فرماوان جناب امیر المومنین علی ابن ابی طالب بری صلوات اللہ نوافل اذا ازرد بالفرائض اگر سنت سوچ واجب اس نقصان آسی واتان تا سنت چل کوہیں قربت تا چل کوہیں قربت تا سنت تا من چل قربت اس گشت خدا اس کریم تا چل کا فائدہ میں اگر رات اس کا شب بے دری قرار آسی اور صبح اس کے نماز قضا اس شب بے دری نے قربت ہی کا کیا اسی واجب کو نقصان یہ تھے پر اگر کان شب کران چھو پونس چھو خارش کران مگر کرس چھو کران پچھوس وری ایسا ساتھ یہ مزن کرس کھا وگرائے کران عزت لفظ چھو زائے گا سان یہ دیچھو نہ الحمد لبس ورائن کن سا چھو تتی گا سان باقی روزان ہم سا دبان لا قربت من نوافل کہیں فقر بچرات بس لہذا عزیزو میانیو دوستو میانیو اشدیو گاشو ایسے پیز فرش عزاز پر جن ایسے پیز پانس اندر سو تبدیلی انی کہ اگر ایسے پیز کوتو ہی ایسے اگر ایسے کمزوری ایسے ایسے پیز سیعات آسن تم گسر حسنات بنین اس گسر پروردگار عالم اس کریم گسر پر صلوات آدھر اللہ صلوات پر بر محمد اللہ اللہ صلی اللہ محمد عرض کران تو ہندس خدمت اس مز یوز مجلس سے اس کران یوز صلوات چھ پران مگر تیم پتی شاہ اس مز کمزوری روز ہے کیا ہے وجہ کیا چاہت بس وقت سر کر با عرض بس بجل اس پر آس الحمدللہ اور اتنے کسی احساس کے سن ذمہ داری کرسا چھے تو عزیز زانے گرامی وجہ چھ یہ ہے کہ اگر ایسے اتس بر رومال آس یا کان چیز نجس آس گمت مثلا میں چھ اتس بر رومال اگر با دریا بٹس پر بے ہم ساس لیٹے وانے دریا چھ پاک دریا چھ پاک کرن وول دریا چھ جنت منزد رامت آپ چھ عرش پیٹھ آمت مگر رومال چھ اتس بر زیگے چھ پاک تو آئی واپر اکل مند آو اپر دمین کیا حض چھ کرائیں میں بس رومال پاک کرائیں تو یہ دبی یہ نہ گشت پاک کی میں کیا ہے تو تام مت لگس گشت پاک کی یوں تام دات من جی تا تا تاری کر دی یعنی گھر گس گسو یہ تے پر اگر اس بھائی جس بس آئے صرف اس بیٹ ایک کن بوز بے کن ترو خوش گو جمل گو خوش مرسی مصر گو خوش نو حق مصر گو خوش گویا اسی بٹس پر بیت ہاں ثواب تو مت ترے مگر سو کمال طہارت گشت حاصل کی کمال طہارت گشت تمہیں ساتھ حاصل یہ ساتھ انسان اب دریاوس مز گوت دی اوائی ونا جنام امام صادق علیہ السلام پر صلوات اللہ صلی اللہ علیہ وسلم
صادق علیہ الصلات والسلام فرماوان حدیث تدری خیر من الف تربی زکات چھ اکھ روایت بیاکھ درایت روایت کو بیان کرو علی علیہ السلام ون امام حسین ون حضرت عباس ون پیغمبرن فرمو اچنا روایت توجہ تے ولن روی کو سچ روایت کران ہے ات پڑھ سا ات پڑھ سا ات پڑھ سا یا سا حدیث اس ورا روایت بیا گئی درایت درایت معنی کو ات حدیث پر غور کرو فکر کرنے آتمس کیا چھو امامن فرمو تو امام صادق فرماوان اگر کان ساس حدیث روایت کرے اگر کان ساس مصر مرسی مصر پری تیم خوچ بہتر اک حدیث یتمس غور فکر یتمس فکر کری یہ کیا چھو محتوا کیا چھو مطلب کیا چھو یہ حدیث کیا چھو میں مطالبہ کران یہ ہے راز چھو تو وچھو اسی زان گرامی بی ہتن سو دور یون مجھے ذمہ داری عرض کران یہ مضمونات اوی منتخب کر منتخب کر الحمدللہ تو ایسے بزرگ تو چھو میں کھت زیادہ بوزان یعنی یو پی ایس من جزن ہندوستان ساری کھت بول ریاست چھ بہرحال یہ زانی بہرحال بدنصیبی آتی شیعہ گسان کن ساتھ استعمال تاکہ شیعہ وقف بورڈ شیعہ وقف بورڈ اتر پردیش مز تمیک اس پریسیڈنٹ چھو تمیک اس صدر چھو تمیک اس چیئرمین چھو سو چھو الحمدللہ سید تہ تہ شہید تہ چھو تہندے ذریعہ آو آرڈر کرنا تہندے ذریعہ آو آرڈر کرنا کہ مسجدن مز خطیب اچھ خطبہ دیوان مگر تس کتھ مو ونیو یم سید لکن مز انتشار پودے گیس مطلب کیا گو اس آسو توہینی رسالت کران تو ایسو نے جواب دیوان نہ تو کرن توجہ بک سارس کران تو جو متوجہ میں کیا چھوڑی مسئلہ یعنی یہ آوان نے کہ تو ہی ونیو اندر کہہ دی یعنی گویا یہ وہ زمان چھو بلکہ ہتن کا سنتی یعنی اندر کہہ دی امام بارس مز سمند ساس لٹی تریش ہوت مور حسین بچ ہوت مور حسین بے کس مور حسین آچھین پابندی آچھین پابندی ترواشت وری ووت ونانس تریش ہوت مور حسین بچ ہوت مور حسین ترواشت وری ووت وران آچھر پابندی مگر ین یونک کیا جی آو مارن مگر ین یونک کیا جی آو شہید شاید بین جوان گئی نہیں متوجہ ساس لٹی ونت جناب زینب درائی بازار شامس مز پرواہ چھ کی ون کوتا ون ساس لٹی پرت یہ مصر پر ساس لٹی یل شبرن برک میں نیو ولن اوسم نہ کی تمی وز میں سورا ملمو ساس لٹی اچھے نے پابندی مگر ین یونک جناب زینب کیا درائی بازار ین یہ ملک اچھے پابندی لہذا عزیزان گرامی جوانو بیدار گچھو ذرا احساس کریو توے چھ معرفت رسالت ضروری توے چھ معرفت امامت ضروری کیا جی عزیزان گرامی یت پڑ ون کے رسی موقع آو یت پڑ تم سات تم سات یزید ملعونوس یزید ملعونوس اس تو حسین سے لڑے کے یزید ملعونوس اس تو حسین سے کوئی پریشانی نہیں حسین سے کیا ہوس تیلی یہ نہ دیو تم سات کیا اس یسان یزید کیا اس مقصد یزید تم سات نہ نیو یم سات یزید اس برو کنی سری سرکار سید شہدا سو سری مبارک آو تھا یلی برو کنی آو تھا نے کیا ونن لا عبد بنو هاشم بالملک فلا جاء خبر ولا وحی نزل ها یوس بنی هاشم وقت ڈھونگ خرچو مت قران اس آو یوس ڈھونگ خرچو مت وحی اس آی سکت اس وحی یوان سکت اس قران نازل گسان سکت اس کا ملک یوان یو اس صرف بنی هاشم حکومت حاصل کرنے خاطر ا کھیل بنو مس تو کرو توجہ ہنے جنگ کا ستوسس قرآن سید جانکا سید اوسوس رسول سید ات پر اوسوس تے رات توہین رسالہ تو استم سات کران چران چ کرولا او توئی وجود اس مس کہ معرفت رسالت تے گچا سن معرفت خدا تے گچا سن معرفت امامت تے گچا سن اور انسان گچ پن ذمہ داری احساس تے کرو صلوات پر محمد و علی نبرن دعوا سو صلوات بر محمد و آل محمد لذا عزیزان
اعلیٰ گرامی سون ذمہ داری کیا چھ اللہ اکبر اللہ اکبر ونکس یت دورس من یت دورس من ساری کھت بوڑ سون ذمہ داری اس گھو کربلا زندہ کریں ہاں کربلچ حقیقت کربلک مقصد یہ نن تمہ سات یم سات اس معرفت رسالت آس یم سات اس معرفت پیغمبر صلی اللہ علیہ وآلہ وسلم آس میں دس تھی زحمت مقدمس مز رودس مگر آخ جمل کر بہ عرض کامیاب کس کامیاب سہ اس پیغمبرس پہ ایمان ان کامیاب سہ پیغمبر سن احترام کری کامیاب سہ پیغمبرس نصرت کری ونکس مدد کر ضرورت کامیاب سہ تت نورس اتباع کری اس نور پیغمبر سیت نازل آو کر سہ کامیاب کوتا کامیاب اللہ اکبر امیک مطلب گو یم زن ایمان کامل سہ کامیاب یم زن نصرت پیغمبر آس کرم سہ کامیاب اس زن پیغمبر سیت رودمت سہ کامیاب یہ راز ساری کھت بوڑ بلکہ مومن مومن نہیں کل ایمان جناب امیر المومنین علی ابن ابی طالب صلوات ابرہ صلات و سلام اور ناصر کوتا عرض کزور جنگ احدس منز کیا گئی وہ دب نصرت جنگ بدرس منز کیا نصرت جنگ خیبر منز میں کیا نصرت جنگ حنینس منز کیا نصرت کت جائے کر نصرت جناب امیر المومنین علیہ الصلات والسلام اللہ اکبر کوتا ناصر اور کوتا تعظیم کرن وول کوتا احترام کرن وول یوتام سرکار ختم مرتبہ تھوش توتام دت جناب علی زا خطبہ زا دت خطبہ احترام پیغمبرس مز پیغمبرس خطبہ دیوان علی علیہ السلام اس بوزان یہ راز تھی زیادہ پہم خطبہ وچان مولان پت خطبہ دت زن نہج البلاغا بنیومت اللہ اکبر اور اتباع کوتا اس کران فرماوان اتباع اس تت پہ کران بہس پیغمبرس پتہ پتہ تت پہ آسان ات پہ اونٹ ہند بچہ اونٹس پتہ آسان مولا چورے کمال یم چورے کمال نیو تو کچا کامیابی کچا کامیابی فرماوان پرس میری کامیابی کچا یل بزاس اور پیغمبر رٹس دشت مبارکن پہ یل دشت مبارکن رٹس گڈت کور میں اعلان حالانکہ تمہ سات پیغمبر اللہ اکبر جناب علی علیہ الصلات والسلام دست پیغمبرس پہ یہ تلاوت کور زبور تہ پورن تورات تہ پورن انجیل تہ پورن ام پت کور عرض یا رسول اللہ چھا اجازت بہ پڑھا بیہ کی دس پار کیا چی پڑھن دس بہ پڑھ قرآن ان شاء اللہ تھی بوجھو معرفت مز تہ یہی ہے بہ پڑھ قرآن اپر سورہ حمد پورن سورہ توحید پورن سورہ مزمل پورن سورہ نصر پورن بلکہ پورن سورہ مومنون سورہ مومنون یمش گلنچ آیت چھ قد افلح المومنون الذین هم فی صلاتهم خاشعون کامیاب چھ تم مومن یم نماز مز خاش چھ روزان تو خشوع سان چھ روزان فرماوان علی ونچ مین ابتدائی زندگی مینو اعلان کرت کامیاب کس کامیاب کس اس نماز قائم کران کامیاب کس اس خاشہ چھ آسان اور عزیزان گرامی یم سات سر مبارکہ ضربت آس سر تھون سجدس مز فز فرمون فوز تو ورب القعبہ قسم چھم کعبہ سند رب بچس یت کامیاب بچس تت کامیاب مکمل فلا جناب امیر المومنین علی ابن ابی طالب علیہ الصلات والسلام اس پر مکمل کامیابی البتہ عزیزان گرامی قرآن ونان کیا گسن ہرگز کامیاب
کیٚنٛہہ گژھن نہٕ ہرگِز کامیاب. لا یُفلِحُ الظالِمون, یُس ظالِم آسہِ تٔمِس چھَنہٕ کامیٲبی کیٚنٛہہ. لا یُفلِحُ المُجرِمون, یُس مُجرِم آسہِ تٔمِس چھَنہٕ کامیٲبی کیٚنٛہہ. لا یُفلِحُ الساحِرون, یُس ساحِر آسہِ تٔمِس چھَنہٕ کٕہٕنۍ کامیٲبی. لا یُفلِحُ الکافِرون, یُس کافِر آسہِ تٔمِس چھَنہٕ کٕہٕنۍ کامیٲبی. اور سُہ اِنسان یُس خۄدایَس اَپُز تھاوِ گٔنڈِتھ تٔمِس چھَنہٕ کٕہٕنۍ کامیٲبی. کامیاب چھُ سُہ یُس پیغمبرَس احترام کَرِ. اللہ اکبر اللہ اکبر, کوتاہ احترام اوس پیغمبرَس, اِمامُت کوتاہ احترام اوسُس کَران. ییٚمہِ ساتہٕ اِمام صادق علیہ الصلوۃ والسلام اِسمِ گرامی اوس پیغمبر سُنٛد ہیٚوان, یوٗتاہ اوس تَمہِ ساتہٕ بۄن نِمان کہِ تِہُنٛد ریش مُبارک اوس کۄٹھٮ۪ن سۭتۍ لَگان. یوٗت اوس احترام کَران جِنابِ پیغمبر صلی اللہ علیہ وآلہ وسلمَس جِنابِ اِمام صادق علیہ الصلوۃ والسلام. بَس عزیٖز زانہِ گرامی کِتھ پٲٹھۍ تَرِ فِکرِ کہِ کٔمۍ کوٚر احترام تہٕ کٔمۍ نہٕ کوٚر احترام. فرماوان جِنابِ پیغمبر, اللہ اکبر اللہ اکبر, حُسین مِنی وانا من الحُسین. یُس حُسینَس احترام چھُ کَران یِہوٚے چھُ مےٚ احترام کَران. مگر حُسینَس کوٚر نہٕ اُمتَن احترام کیٚنٛہہ, کٕہٕنۍ احترام کوٚرُس نہٕ. اللہ اکبر, سُہ حُسین یُس دوشے رِسالتُک سوار اوس, سُہ حیث حُسین یُس رِسالتُک أچھ گاش اوس, سُہ حُسین یُس زہرا سُنٛد دِل بنٛد اوس. اَٹھووُہ رجب اور حاکِم بُلاوان روتلہِ بُلاوان حُسینَس, اِمام حُسین دَپان روتلہِ کیٛاہ جاز بُلاونہٕ حاکِمَس نِش, دربارَس منٛز کیٛاہ جاز بُلاونہٕ, یِوان جِنابِ زینبَس نِش بیٚنہِ دِتۍ, مےٚ چھُ دٔریا دربارَس منٛز بُلاوا, مےٚ چھُ تور گژھُن. دوٚپنَس بھایی بہٕ دِمَے نہٕ کُنُے زوٚن گژھنہٕ کیٚنٛہہ, نہ بٔلکہِ بہٕ دِمَے ژےٚ پَنٕنۍ جوان سۭتۍ. عباس وۄتھ, میٛٲنِس بٲیِس چھُ دربارَس منٛز گژھُن. تَنہا مُغل تَنہا مُترٲوُن. قاسِم وۄتھ, اللہ اکبر اللہ اکبر. علی اکبر وۄتھ. جِنابِ زینبَس 30 سوا 30 ہاشمی جوان کٔرِنۍ اِمام حُسینَس سۭتۍ. بہٕ دَپَس اے زینب اولیا مُکرم زینب, وٕنکٮ۪س چھِہَس 30 جوان ساتھ سۭتۍ سوزان, وٕنکٮ۪س چھِہَن نہٕ دَپان حُسین گوٚژھ تَنہا آسُن. مگر ییٚلہِ میدانہِ کربلاہَس منٛز عصرِ عاشوٗرا آسہِ, اَتے دِیِس صدا حُسین حل بن ناصر ینصر لك. جزاکُم ربکُم. حُسین ووت دربارَس منٛز, سرکارِ سید شُہدا دربارَس منٛز ووت. اللہ اکبر اللہ اکبر. مگر 30 جوانَن ووٚنُن دروازَس پٮ۪ٹھ تُہۍ تھوٗرِو, تُہۍ کٔرِو صبر, بہٕ اَژو اَندَر. ییٚلہِ میٛٲنۍ آواز بُلنٛد گژھِ اَدٕ أژۍزیو اَندَر. ییٚمہِ ساتہٕ اِمام حُسین دربارَس منٛز چھُ اَژان, اَتہِ مدیٖنُک گورنَر ولید ابن عقبا, سُہ چھُس دَپان حُسین وٕنکٮ۪س چھُ حاکِم یزیٖد, یزیٖد چھُ بَنیومُت حاکِم, بیعتُک مُطالبہٕ چھُ کَران, تۄہہِ چھو بیعت کَرٕنۍ. اِمام حُسینَن فرمووُن سُہ چھُنہٕ معموٗلی مَسلہٕ کیٚنٛہہ کہِ روتلہِ یی أنٛزراونہٕ, نہ پَگاہ بُلاو, عوام بُلاو, لُکھ آسَن, سٲری آسَن, تَمہِ ساتہٕ کَر ژٕ بیعتُک مُطالبہٕ, وَنَے تَمہِ ساتہٕ جواب. مگر اَتٮ۪ن چھُ مَروان آسان یُس وَنان چھُ ؤلیٖد یہِ نہٕ حُسین یَلہٕ ترٛاوِہَن, کیٛازِ اگر حُسین اَتھٕ منٛز نیرِ دُبارٕ ہیٚکہِ ہَن نہٕ رٔٹِتھ کیٚنٛہہ. بَس یُتُے یوت بہٕ وَنُن کہِ اِمام حُسین فرمونَس یَب لَمَر جانا, ہے تٔمِس ماجہِ ہِنٛدِ گوٚبرا ییٚمِس نہٕ کِردار صحیح اوسُے کیٚنٛہہ, چٲنۍ چھا یہِ ہٮ۪مت. یُتُے یوت اوس آواز گٔے بُلنٛد, عباس تہِ آو اَندَر, علی اکبر تہِ آو اَندَر, 30 جوان آے اَندَر تَلوارِ پٮ۪ٹھ اَتھٕ. حُسین علیہ السلامَن فرمونُکھ صبرَن سَر کٔرِو, وٕنکٮ۪س چھُنہٕ تَلوارِ ہُنٛد ضوٚرَتھ کیٚنٛہہ. اللہ اکبر اللہ اکبر. سرکارِ سید الشُہدا چھِ نیران دربار منٛز, مگر اَکھ جُملہٕ فرماوان, مِثلی لا یُبایع مِثل یزیٖد, مےٚ ہیوٗ اِنسان کَرنہِ یزیٖد ہِس بیعت کِہیٖنۍ. سُہ چھُ مےٚ بیعت منٛگان. حُسین درٛاو, آو جِنابِ زینبَس نِش, بیٚنہِ دِتۍ وۄنۍ چھُنہٕ مدیٖنہٕ روزنٕچ جاے, وۄنۍ چھُ اَسہِ مدیٖنہٕ منٛز نیرُن, کٔرِو تَیٲری. اللہ اکبر. سفرٕچ تَیٲری آیہِ کَرنہٕ, ییٚلہِ سفرٕچ تَیٲری آیہِ کَرنہٕ, اِمام حُسینَن فرمونُکھ تُہۍ روٗزِو ییٚتی, بہٕ گژھٕ, بہٕ کَرٕ رۄخصت پنٛنِس بٔڈِ بابَس جِنابِ رسولِ خۄدایَس, بیٚیہِ کَرٕ رۄخصت پنٛنہِ دِتہِ فاطمَتُ زہرا سلام اللہ علیہَس. حُسین آو روزٕ رسوٗلَس پٮ۪ٹھ, نالہٕ مَتہِ روٚٹُن قبرِ رسوٗل. نانا بٔڈِ بابا مےٚ دیُتٕے نہٕ ییٚتہِ روزنہٕ, وۄنۍ چھی مےٚ ییٚتہِ روزُن. اللہ اکبر اللہ اکبر.
بڑی بابن مے کرکل آلو پانس نشنی جناب پیغمبر فرمونس خواب حسین نیر کربلا اللہ اکبر حسین اور پن ددی ز قبر پیٹ السلام علیکم یا امہ اے دید بشت آمد یہ سلام کرنے دید سو وقت چیا یاد یہ کپر گنڈ اسی آمد گنڈ نے پتو سے بھئی استاد پت کچھ اتلاری نیبرد میں کریو لال موت بشت سوئی حسین ان کے سب رخصت از آمد دید دی میں رخصت بگا سے کربلا میں جو تین یہ تی روز یہ تی یوت ون کبر مبارک ساو سل سل میں آنی حسین کوت کا سکتا تھا میانی حسین یت جائی سا آسک تک جائی آسی چون دیت فاطمہ تو زہرا بپکے پت پت ہا آزادارو یو ہے راز یلی شب آشور سپن سو ہلال ابن نافع بجلی نے بردراو امام حسین ان کرس آلو ہلال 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 دت کا جواب امام حسین ان کرس باز وستاب نری کرنستاب ہلال بس سے آلو کران چشکن بوزا دبنس مولا کان دیو یا جنگلس منس کوستام بیپ زار زار بدا کوستان بیپ یا جنگلس منس زار زار بدان تیت بڑ زنیس جوان گبر آمد مارن نرس حلال پرسناو تننا یشے میں تیاد فاطمہ تو زہرا یا سورگ مزد رامس یا جنگ مزد رامس یا سہراس مز آمس یشے سہرا صاف کران یشی جائے صاف کران کیا جب پگا یلی با گوری پیم ایتے یا میانی گبر یا چی کنی بل سار کور ہائی نازاز میانی حسان کت بوٹ آہم چیت زمین کربلا اس بر تراؤن سارا ہوئی نازاز کار یہ پوٹ بوز پتر بھائی حضرت زہرا سلام علیہا یہ صدامہ آسن پوترا وار موئبت دوترا جنا باسا ڈھکا صدا صدامہ آسن موئل جیو باسا چاڑیا مار سرگ دائی سرگ
حسین میانہ اخبار کرنا